أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد يسرنا القرآن للذكر فهل من مدكر. قال النبي صلى الله تعالى عليه وسلم: خيركم من تعلم القرآن وعلمه. قال شیخ نور الدین نورانی رحمۃ اللہ علیہ: قرآن پران کون و مودوک، قرآن پران کون و گوی سور، قرآن پران زندٕ کتہِ روٗدُکھ، قرآن پران دوٚد منصور۔ تِمو پوٚر قرآن، یِمو شب روز ودوک، ودان ودان گوٚو أڑجن سور۔ صدق الله المولانا العلي العظيم وصدق رسوله النبي الأمين الكريم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. برکتن سٲری، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب الله، صلاة وسلام عليك يا نور من نور الله، وعلى آلك وأصحابك شفيعنا يوم الجزاء۔ یِم نبی سٕنٛدۍ لولایہِ پنُن دہان ترٛاوِ انشاءاللہ یلہٕ۔ علماء کرام انن یوٚتھُے تشریف سٲری۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ ابتدا کوٚرُس آدمن الوداع چانہِ یِنہٕ سۭتۍ۔ ابتدا کوٚرُس آدمن الوداع چانہِ یِنہٕ سۭتۍ۔ ژےٚ شوٗبی درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ اَڑِ لیوٚکھ یہِ دیٖنا اوس، خٲلی یہِ سیٖنا اوس۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ سۭتۍ۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ سۭتۍ۔ ابتدا کوٚرُس آدمن الوداع چانہِ یِنہٕ سۭتۍ۔ ژےٚ شوٗبی درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ قرآن نٲزِل گوٚو، جبرائیل حٲضِر گوٚو۔ قرآن نٲزِل گوٚو۔ نعرۂ تکبیر۔ زور سے بولو، نعرۂ تکبیر، نعرۂ رسالت۔ یا رسول اللہ۔ جموں و کشمیر تحریک صوت الاولیاء، عظمت قرآن کانفرنس۔ نعرۂ تکبیر، نعرۂ رسالت۔ الحمدللہ، سٲنۍ مایہِ ناز عالم الدین مولانا بلال احمد کمار، یِمو اوٚن تشریف انشاءاللہ۔ مختصر کینٛہہ گزٲرشات کرٕ بہٕ انشاءاللہ۔ أسۍ دِمو اَمہِ پتہٕ یِمنٕے بیان انشاءاللہ، یا انشاءاللہ پننہِ ٹایم واتن یِم۔ سٲری تھاوِن انشاءاللہ خیال، یِم نٮ۪بر تِم اَنن تشریف۔ علماء کرام واتن یوٚتھُے انشاءاللہ۔ یِم پننِس حبیب سٕنٛدۍ لولایہِ بڑِ ونن یا رسول اللہ۔ قرآن نازل گوٚو، جبرائیل حاضر گوٚو، اسلام یا محمد، یہِ انعام چانہِ یِنہٕ سۭتۍ۔ صفہُک یہِ اعلان چون، مومنو ایمان اون۔ گلشنن چھُ آمُت بہار، اُمتس چانہِ یِنہٕ سۭتۍ۔ بڑِ ون یا رسول اللہ۔ گلشنن چھُ آمُت بہار، اُمتس چانہِ یِنہٕ سۭتۍ۔ نبوتُک یہِ ٲخری کمال، از یِیَم مےٚ عربُک لال۔ معراج کے بہانے لول ژلیم چانہِ یِنہٕ سۭتۍ۔ نارس کرُن گلزار، دٔدمٕتِس انتم بہار۔ دٲدۍ لد بلن بیمار، یا نبی چانہِ یِنہٕ سۭتۍ۔ چھِ فدا چھے خدایی، ذرے نہٕ گوٚو جدایی۔ چھت گوم ہجرُک نار، شر ژلیم چانہِ یِنہٕ سۭتۍ۔ آگو دِتم دیدار، وۄنۍ یِمن نبی سٕنٛدِ دیدارُک تمنا، بڑِ ؤنِو یا رسول اللہ۔ تلہ کس کس دیدارُک تمنا، اتھ کرِ کھڑا۔ بڑِ ؤنِو یا رسول اللہ۔ آگو دِتم دیدار، پراران چھی گناہگار۔ یہِ جنت کتھ چھُم بکار، شوق چھم چانہِ یِنہٕ سۭتۍ۔ یہِ جنت کتھ چھُم بکار، شوق چھم چانہِ یِنہٕ سۭتۍ۔ اللهم يا قاضي الحاجات، يا دافع البليات، يا كافي المهمات، يا شافي الأمراض۔ پروردگارا، دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، عیال وارن کر یٲری، تجارت پیشن کر یٲری، موزوٗر پیشن کر یٲری۔ یا اللہ، یہِ علاقہٕ کرتن آباد۔ یِم یتھ محفلہِ لول بوٚر قلمِ قدمِ سخنِ درہمِ، تِہنٛدۍ گرٕ کر آباد۔ صلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين۔ واجب الاحترام مقرر شورى بیان مولانا بلال احمد کمار صاحب، مدظلہ العالی، و مولانا مدثر رضا قادری، مولانا مشتاق دلبر صاحب، دیگر بزرگ حضرات، اللہ تعالیٰ سٕنٛدیو ٹاٹھیو ٹاٹھیو بندو، نبی پاک صلی اللہ تعالیٰ علیہ وسلم سٕنٛدیو ٹاٹھیو امتیو، اولیاء کاملین ہٕنٛدیو محبینو، محبوب سبحانی، قطب ربانی، شہباز لامکانی شیخ سید شاہ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ سٕنٛدیو ٹاٹھیو مریدو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ، الحمدللہ۔ آیت مبارکہ کوٚر مےٚ تلاوت، سورہ القمر، آیت نمبر 17۔ رب فرمان، "ولقد يسرنا القرآن للذكر فهل من مدكر۔" ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، ون میانٮ۪ن بندن، پننٮ۪ن اُمتین، بے شک اسہِ کوٚر یہِ قرآن آسان، اسہِ کوٚر یہِ سہل یاد کرن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ کیازِ یاد کرن والٮ۪ن رب ونان، تُہۍ کٔرِو یاد، تُہۍ کٔرِو قرآنٕچ نصیحت حٲصِل، یہِ قرآن کٔرِو تُہۍ یاد، اتھ قرآنس دِیِو تُہۍ دِلن منٛز جاے۔ یہِ چھِ دُنیہٕچ سۄ کِتاب، دُنیہٕچ یِم تہِ کِتاب چھِ، کٲنٛسہِ چھَنہٕ سارے کِتابہٕ یاد کینٛہہ۔ ییٚتہِ دُنیہٕچ یِم کِتابہٕ میون سٹوڈنٹ جوان پران چھا، مگر یتھ چھُ وعدہ، "يسرنا القرآن للذكر۔" ٹاٹھہِ حبیب، یِمن ون، اسہِ کوٚر آسان یِہنٛدِ خٲطرٕ، پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ، یِم کرن یہِ قرآن مجید یاد، اتھ قرآنس دِن سیٖنس اندر جاے، اتھ قرآنس دِن دِلس اندر جاے۔ مگر اللہ اکبر میانیو عزیزو، دُنیہٕچ کِتاب چھنہٕ یاد گژھان، تمام کِتاب یاد گژھان کینٛہہ۔ اگر دُنیہُک ساینس سٹوڈنٹ چھا، میتھامیٹکس سٹوڈنٹ چھا، کیمسٹری سٹوڈنٹ چھا، یہِ ہیٚکہِ نہٕ سٲرٕے کیمسٹری یاد گٔژھِتھ کینٛہہ۔ مگر قرآنٕچ عظمت چھِ یہِ، قرآنٕچ شان چھِ یہِ۔ رب پانے ونان، تاجدارا، میانٮ۪ن بندن، پننٮ۪ن اُمتین ون، مےٚ کوٚر تۄہہِ آسان، مگر تُہۍ کٔرِو وۄنۍ محنت، تُہۍ کٔرِو ہمت، تُہۍ لٔگِو اتھ قرآنس کُن، قرآن آیات، تُہۍ کٔرِو حرکت، برکت کرہو تۄہہِ بہٕ، تُہۍ کٔرِو یاد، بہٕ کرہو تۄہہِ اتھ منٛز اللہ اکبر مدد۔ ییٚلہِ تُہۍ محنت کٔرِو، مشقت کٔرِو، رب سُنٛد امداد آسہِ ضروٗر۔ تُہۍ چھِو وٕچھان مرکزن اندر، دارالعلومن اندر، یا مفتی عاشق صٲبن کۭتیاہ بچہِ کٔرۍ تیار، اڑٮ۪ن زٕ سپار سیٖنس اندر، اڑٮ۪ن ترٛےٚ سپار، یِم کوٗشش کران، سٲنِس بچہِ، سون بچہِ کران تیٲری، مےٚ گژھِ گژھُن پوٗرٕ قرآن سیٖنس منٛز جمع۔ ییٚمۍ یہِ قرآنس جاے دِژ، ییٚمۍ یہِ قرآن یاد کوٚر، ییٚمۍ یہِ قرآن پرُن پوٚر تہٕ پتہٕ پرنووُن، یِمن چھُ بشارت دِوان جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ میانیو جوانو، تاجدارن کوٚر اعلان، "خيركم من تعلم القرآن وعلمه۔" بہترین سُہ انسان ییٚمۍ قرآن پوٚر، ییٚمۍ قرآن پوٚر تہٕ پتہٕ پرناے۔ مےٚ دوٚپ، میانہِ تاجدارا، مال وٲلِس نہٕ بہتر ونان، دولت وٲلِس نہٕ بہتر ونان، بہتر سُے جوان، بہتر سُے بچہ، اللہ اکبر، بہتر سُے مول، ییٚمۍ پنُن اولاد قرآن پرنو۔ ول میانہِ جوانا، شاہ ہمدان درسگاہ کیٛاہ چھُے چتس پاوان؟ شاہ ہمدان درسگاہ کیٛاہ چھُے آلو کران؟ تحریک صوت الاولیاء کیٛاہ چھے ہیٚچھناوان؟ ول ول پننٮ۪ن بچن دِ سیٖنس منٛز قرآنس جاے۔ دپکھ ؤلِو کٔرِو قرآن یاد۔ یِمن قرآن پرن والٮ۪ن، اللہ اکبر، ییٚمۍ قرآن پرنو، ییٚمۍ بچہِ حافظ کلام اللہ بنو، قیامت کہِ دۄہ آسہِ تٔمۍ سٕنٛز شان اعلیٰ۔ یہِ چھِ سۄ جاے ییٚتہِ نہٕ کانٛہہ یی بکار، ییٚتہِ نہٕ یارس یار یی بکار، ییٚتہِ نہٕ مٲلِس اولاد یی بکار، ییٚتہِ نہٕ بٲیِس بوے یی بکار، ییٚتہِ نہٕ دوستس دوست یی بکار۔ ژےٚ نہ سا چھُ ییٚتہِ دُنیا منٛز اولاد مول نیران، اولاد نیران، امہِ ساتہٕ چھُس نہٕ کانٛہہ یِوان بکار۔ وۄنۍ چھَنہٕ کتھا ییٚلہِ قیامت برپا گژھِ۔ یتھ علمدارن دوٚپُس، پٔلیٖت سۭتۍ کانہٕ لوٚگمو، نہ کھوٚٹُم حقس نِش پان۔ اگر میانہِ جوانا دُنیا بناوان بناوان، ژےٚ نہ سا یی بچہِ بکار کینٛہہ۔ دنیا بنا گناہ نہیں ہے، دنیا کما گناہ نہیں ہے، مگر کامیاب سُہ مول، ییٚمۍ بچہِ حافظ کلام اللہ بنو، ییٚمۍ بچہِ بجہِ قرآن پرنو۔ ییٚتہِ دُنیٲیی تعلیٖم ونان، صوت الاولیاء چھُنہٕ ونان، تُہۍ مہٕ پرنٲیِو دُنیٲیی تعلیٖم کینٛہہ۔ أسۍ دپان دُنیٲیی تعلیٖم تہِ پرناو، ژٕ کر M.Ed کرناوُن، PhD کرناوُن، MSc کرناوُن۔ اگر وۄنۍ وفادار گژھن پتہٕ بنُن، PhD کٔرِتھ بنہِ نہٕ چون بچہِ وفادار کینٛہہ۔ چون بچہِ بنہِ تیٚلہِ وفادار، ییٚلہِ ژٕ PhD کرناوان کرناوان ژٕ قرآنِ مجیٖد پرناوِ ہین۔ ییٚلہِ وَنٮ۪س گوٚبرا نیر گۄڈٕ درسگاہ، کیٛازِ میون وقتُک بُزرگ چھا، میون جوان چھا، میٲنۍ وقتٕچ موج چھا، یہِ بچس ڈانٛٹ پھٹکار کران، گوٚبرا ٹیوٗشن پرنہِ گوکھا؟ وۄنۍ موجی ٹیوٗشن بھی ضروٗری ہے، ٹیوٗشن پرنا بھی ضروٗری ہے۔ أسۍ وَنو نہٕ ٹیوٗشن گژھِ نہٕ پرُن، مگر گۄڈٕ دَپُس فجر نماز پٔرتھا، درسگاہ گوکھا، ژےٚ قرآنٕچ تلاوت کٔرتھا، قرآنِ مجیٖدُک حق ہے چھُے، بہتریٖن پہن اُستاد ژھانڈُن، تٔمِس نِش پر قرآن۔ پتہٕ ییٚلہِ ژٕ قرآن پرن پرناوَن، اللہ اکبر، صبح ییٚلہِ یہِ درسگاہ گژھِ، پتہٕ ییٚلہِ یہِ کالج گژھِ، ییٚلہِ أمِس پروردگار پتہٕ یٲری کرِ، یہِ بنہِ مٲلِس ماجہِ فرما بردار۔ اَکہِ اَندٕ آسہِ أمۍ ہسٹری پٔرمٕژ، بیٚیہِ کیمسٹری، بیٚیہِ بایولوجی، بیٚیہِ زالوجی، مگر یپٲرۍ آسٮ۪ن قرآن پوٚرمُت۔ وۄنۍ ییٚلہِ لیکچرار بنیا، CM بنیا، DC بنیا، پروفیسر بنیا، أمِس اندر آسہِ تیٚلہِ انصاف۔ انصاف چھُ یِوان تٔمۍ سٕے، ییٚمۍ قرآن مجیٖد پوٚر۔ أمۍ سٕے وۄنۍ میون نبی بہتریٖن چھُ سُہ انسان، ییٚمۍ قرآن پوٚر، ییٚمۍ قرآن پرنو۔ مگر میانیو جوانو، میانیو عزیزو، اَسہِ آز قرآن تھوٚومُت طاقچن اندر تُلِتھ۔ اگر پتہ گژھِ میانہِ جوان، یہِ قرآن پر، اتھ قرآنس دِ سیٖنس منٛز جاے۔ میٲنۍ تاجدارن کوٚر اعلان، حضرت ابی امامہ رضی اللہ تعالیٰ عنہ قال: سمعت رسول الله صلى الله عليه وسلم يقول: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه۔ فرمو میٲنۍ تاجدار جناب نبی تاجدارو صلی اللہ علیہ وسلمو، میانیو یارو، میانیو امتیو، قرآن پٔرِو، قرآنٕچ تلاوت کٔرِو، اتھ قرآنس منٛز دِیِو دِلس منٛز جاے۔ فرمو یہِ قرآن کرِ تۄہہِ پرن والٮ۪ن کرِ قیامت کہِ دۄہ شفا۔ قرآن کرِ پرن والٮ۪ن شفا۔ وۄنۍ ییٚمۍ قرآن پشہِ پُشہِ ترٛوو، آز میون جوان طاقچن منٛز قرآن پڑھا، مگر پڑھنے کے لیے کوئی تیار نہیں ہے۔ میانہِ جوان، کاش ژٕ قرآنٕچ تلاوت کرِ ہا۔ دنیا کی خرافات میں مغرور ہوئے ہیں ہم لوگ، تلاوت سے بہت دور ہوئے ہیں۔ میون جوان خرافاتن منٛز مبتلا۔ سننے میں آیا میرے بزرگو جوانو، سون جوان رٲتۍ راتس موبایل چلاوان، سون جوان رٲتۍ راتس ڈریم الیونس پٮ۪ٹھ زار گِنٛدان۔ کاش یہِ 30 آیتن تلاوت کرِ ہا، کاش یہِ 30 آیہِ سوٗرٕ پرِ ہا، سورہ ملک کٔرِتھ تلاوت کٔرِتھ شۄنٛگہِ ہا۔ یہِ ہسا بنی تمہِ دُک سامان یتھ علمدارن اعلان کوٚر۔ اللہ اکبر۔ کینژن قبر چھے ہوے زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ مگر میٲنۍ مدیٖنہٕ تاجدارن فرموو، من دخل القبر بلا زاد فکأنما رکب البحر بلا سفینة۔ یہِ ہسا بنی قبرِ ہُنٛد سامان، یہِ ہسا بنی زادِ راہِ قرآن۔ تاجدارن فرموو، ییٚمۍ قبرِ کھۄر ترٛوو زادِ راہ بغٲر، بتہٕ خرچہِ بغٲر، عملہِ بغٲر، ییٚمۍ قبرِ کھۄر ترٛوو، یہِ زٲنِن یِہوٚے مثال، أمۍ ترٛوو سمندرس نایہِ بغٲر ووٹھ۔ وَن میانہِ جوان، وۄنۍ کیٛاہ یی قبرِ منٛز بکار؟ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ قرآن پرکھ، چون دل گژھِ آباد، چانہِ چشمہٕ گژھن آباد۔ میٲنۍ تاجدارن فرموو، یُس کثرت سان قرآنِ مجیدٕچ تلاوت کرِ، أچھن نہ کرٮ۪س تکلیف زانٛہہ، أچھن گژھٮ۪س نہٕ لایٹ کم زانٛہہ۔ آز آسن کالہٕ جوان زینَے، دپان، مےٚ دوٚپ، میانہِ جوان، عٲنکھ کیازِ لٲجِتھ؟ دپان، مےٚ چھِنہ چشمن صاف۔ مےٚ دوٚپُس، آسی نہٕ تیٚلہِ کیٛاہ؟ میون جوان آسان رٲتۍ راتن موبایل چلاوان، کاش کالچن أڑسٕے گٲنٛٹس تلاوت کرِ ہا۔ رحمتٕکۍ تاجدارن فرموو، ییٚمۍ کالچن 200 آیہِ پٔرۍ قرآنٕکۍ، ییٚمۍ کالچن 200 آیہِ پرٕنۍ معموٗل بنوو، فرمووُکھ، ییٚلہِ وۄنۍ دُنیا منٛز یہِ نیرِ، أنٛدۍ پٔکۍ ستن قبرن یی عذاب تھوٚد تُلنہٕ۔ امہِ قرآنٕچ شان وٕچھ سا میانہِ جوانا، یِہوٚے قرآن ترٛووتھا پشہِ پُش میانہِ عزیزا۔ واللہ چھُے صوت الاولیاء شناوان، ول ول کالچن نہ ٲسۍ توٚتام شۄنٛگان کینٛہہ، یوٚتام نہٕ سورُے مُلکس آسٮ۪کھ تلاوت کران۔ یہِ ہسا بنی زادِ راہ پران پران، کونو موٗدو قرآن پران، گوٚو أڑجن سوٚر۔ ول قرآن بناو زادِ راہ، قرآن بنی زادِ راہ۔ میانیو جوانو، اتھ قرآنٕچ تلاوت بہترین عبادت چھے، قرآنِ مجیدٕچ تلاوت۔ میٲنۍ تاجدارن کوٚر اعلان، افضل عبادتی امتی قراءة القرآن نظرا۔ بہترین عبادت چھے، بہترین ریاضت چھے، ییٚلہِ یہِ قرآن مُژرایکھ، اتھ آسٮ۪کھ تھلہِ تھلہِ وٕچھان۔ اتی پرکھ بلا الرحمن علم القرآن۔ فرمووُکھ، ییٚمۍ قرآن مُژرٲیِتھ تلاوت کٔر، أمِس 2000 نیکی نامہ اعمالس لیکھنہٕ یِوان۔ ییٚمۍ وۄنۍ زبٲنی پوٚر، أمِس ساسٕے نیکی۔ وۄنۍ وٕچھ، قرآنس وٕچھُن تہِ عبادت، قرآنس نظر دِنۍ تہِ عبادت۔ وۄنۍ چھِ قرآن صُبحٲے مُژراوان، کاش ژٕ صُبحٲے قرآن مُژراوِ ہا۔ ژےٚ آسی نہٕ مٲلۍ قرآن پوٚرمُتُے، ژےٚ آسی نہٕ ماجہِ قرآن پوٚرمُتُے۔ اگر ژٕ وفادار اولاد آسہِ ہاکھ، ژٕ تہِ مُژراوکھ قرآن، پرکھ یاسین والقرآن الحکیم۔ میٲنۍ تاجدارن فرموو، ییٚمۍ صُبحٲے یاسین شریفس تلاوت کٔر، زن کٔرِن قرآنِ مجیدس 10 گردان۔ آز مہ اوسُے دوٗر ژےٚ، آز ٲسٕے ایپلیکیشن یتھ موبایلس اندر ترٛاوٕے، اتی اوسُے عیال تہِ رحمتس کرُن امیدوار۔ وۄنۍ ییٚلہِ دہانٕے ٲخری کتھ کر، ٹایم چھُنہٕ کینٛہہ، علماء کرامن ہٕنٛز چھِ کثرت بھیڑ، مولانا بلال صٲب چھُ۔ ٲخری کتھ کرٕ بہٕ۔ مےٚ پیوٚو یاد امام عاصم رحمت اللہ علیہ۔ یہِ اوس صُبحٲے صُبحٲے یِوان۔ أمۍ سُنٛد معموٗل مُبارک اوس۔ معموٗل کیٛاہ اوس أمِس؟ یہِ اوس مسجد نبویس اندر یِوان قرآنٕچ تلاوت کران۔ ٲخری کتھ بوٗزِو، بہٕ کرٕ رۄخصت أتھۍ سۭتۍ۔ یہِ اوس قرآنٕچ تلاوت کران۔ یِم نہٕ قرآن، یِمو طاقن منٛز قرآن تھوو، یِمو طاقچن منٛز قرآن تھوو، تِمن کرٕ مؤدبانہٕ گُزٲرِش، میانیو جوانو، یہِ قرآن کرِ پگاہ فریاد، خدایا، بہٕ تھووُس غلافن اندر۔ فرماے، یہِ اوس مسجد نبویس اندر قرآنٕچ تلاوت کران، مگر کمہِ عنوان؟ چٲنۍ پٲٹھۍ نہٕ مےٚ ژھٹھ ژھٹھ نہٕ کینٛہہ، آرام سان، قرار سان۔ دپان امام عاصم، مےٚ ہسا میلیو اکہِ دۄہ، قسمت گوٚو بیدار، مےٚ دیُت نبی تاجدارن دیدار۔ دوٚپنہِ، او امام عاصم، چٲنۍ تلاوت ہا چھِ مےٚ ییٖژ خۄش لگان، چٲنۍ تلاوت کٔرِتھ ہا میٲنِس دِلس فرحت واتان۔ تلہ دہان تراو یلہٕ، از ہا کری رحمتُک نبی دہانس میوٗٹھ۔ مےٚ دوٚپ، میوٗٹھ کیازِ کوٚرتھس تاجدارا؟ دپان، یہِ اوس نا قرآن سکوٗن سان پران، ورتل القرآن ترتیلا۔ دپان، امام عاصم ییٚلہِ وۄنۍ یہِ کلام اوس کران، لُکھ ٲسۍ جمع گژھان، مجلس ٲس معطر گژھان۔ اَکہِ دۄہ گوٚو سوال، حضرت، أسۍ ؤنِو یہِ کیٛاہ دٔلیٖل؟ ژےٚ کیٛازِ چھُے مُشکِنۍ معطر یِوان؟ دپان، بہٕ اوسُس قرآن پران، مےٚ دیُت نبیَن دیٖدار، تنہٕ چھِ میٲنِس دہنس مُشکُے مُشُک۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ صلی اللہ علیک یا رسول۔